تہٕ دوٚیِم چیٖز چھُ، اگر وۄنۍ بیل گٔے، یہِ کِتھ کٔنۍ کرو بنٛد؟ اتھ چھِ زٕ اوپشن۔ اکھ اوپشن چھُ، یِم زن سٲنۍ موبایل چھِ کی پیڈ وٲلۍ، یا آسہِ سُہ سایڈس، کی پیڈ چھُنہٕ آسان کینٛہہ، تتھ چھِ آسان سایڈس تِم بٹن زٕ بڑٮ۪ن موبایلن۔ چندس منٛز تھاونس بِزی۔ مےٚ اگر یہِ کہِ فون یی وٕنۍ، بہٕ تھاوٕ چندس منٛزٕے، یتھ ترٛاوٕ بہٕ یِتھ کٔنۍ تھپھ سایڈن، اپٲری گژھِ سایلنٹ۔ کیٛاہ گژھِ؟ کِتھ کٔنۍ چھُ گژھِ نٮ۪بر کڑنہٕ بغٲرٕے گژھِ یہِ کہِ ییٚلہِ أسۍ یہِ کہِ یِمن چھِ بٹن دِوان، یِم بٹن یِتھ کٔنۍ، یہِ چھُ گژھان سایلنٹ پانے۔ یِتھے کٔنۍ چھُ چندس منٛز اتھٕ ترٛاوُن بٹن تہٕ یہِ چھُ أتھی سایلنٹ کرُن۔ تۄہہِ تہِ چھُ نٮ۪بر چھُنہٕ کڑُن۔ وۄنۍ اگر نہٕ توٚگُے ژےٚ یِتھ کٔنۍ سایلنٹ کرُن یہِ کینٛہہ، تیٚلہِ چھُ فوراً وارٕ وارٕ یہِ نٮ۪بر کڑُن یِتھ کٔنۍ، أتھی تھاوُن۔ زیادٕ ٹایم چھُنہٕ لاگُن، نٮ۪ماز پھٕٹہِ نہٕ۔ ٹھیٖک چھا؟ اگر وۄنۍ أمۍ زیادٕ، مثال کے طور پر، کوٚر پرابلم، ژےٚ چھُنہٕ تگان سایلنٹ بنٛد کرُن، تیٚلہِ چھُ ساری مسجد منٛز مچوو ہلہٕ، سارنٕے ہُنٛد توجہ گوٚو اُکنُے، امامس تہِ ہیٚتِن پٲرۍ زان ڈالٕنۍ۔ میں کہتا ہوں، أمِس انسانس پزِ نٮ۪ماز پنٕنۍ پھٕٹراوٕنۍ تہٕ موبایل سُچ بنٛد کرُن، سُچ آف۔ کیازِ أمۍ سٕنٛدِ أکۍ سٕنٛدِ نٮ۪مازِ سۭتۍ گوٚو پوٗرٕ مسجد خلل۔ اس لیے ییٚلہِ نہٕ ژےٚ توٚگُے وۄنۍ یہِ سایلنٹ کرُن، بیٚیہِ تہٕ بیٚیہِ، بیٚیہِ تہٕ بیٚیہِ بیل، بیٚیہِ تہٕ تھپھٕے نہٕ تُلان، سوٗرٕ مسجد گٔے اُکنُے، تیٚلہِ چھُ سیوٚد حظ تَمہِ ساتہٕ نٮ۪ماز پھٕٹراوٕنۍ تہٕ سُچ آف کرُن، نَیہِ سَرٕ لاگٕنۍ پانَس نٮ۪ماز۔ اگر نہٕ ژےٚ توٚگُے یِتھ کٔنۍ ژھۄپہٕ کٔرِتھ یہِ سایلنٹ، أڑۍ چھِ کران اصلی مسلہٕ، أڑۍ چھِ کوٚر۔ یہِ مۄکلے نٮ۪ماز، یہِ پھٕٹ أمِس۔ ییٚمۍ موبایل سُچ بنٛد کرنس منٛز عملِ قلیل، کثیر کوٚر، کثیر، یعنی واریاہ ٹایم لوٚگُن، تیوٗتاہ لگون کہِ بیٛاکھ باسہِ، اما یہِ چھےٚ نٮ۪ماز پران کِنہٕ یہِ چھُ گِنٛدان؟ تٔمِس باسہِ سیوٚد، یہِ چھُنہٕ نٮ۪ماز پران، یہِ چھُ گِنٛدان موبایلَس سۭتۍ گِنٛدان، تیٚلہِ چھُ تٔمِس نٮ۪ماز پھٕٹمٕژ۔ تۄہہِ آوا سمجھ؟ گوٚو جلدی چھُ بنٛد کرُن فوراً، عملِ قلیل، مختصر جلدی بٹن دبٲیِتھ بنٛد کرُن۔ کُس چھُ، کیٛاہ چھُ، سُچ آف دیُن، پتہٕ ہۄتھ بٹنس، پتہٕ یتھ بٹنس۔ اگر ژےٚ یوٗتاہ ٹایم لوٚگ تہٕ نٮ۪ماز حظ پھُٹ۔ سمجھ آو؟ اتھ منٛز نہٕ بیٚیہِ کٲنٛسہِ اشکال؟